علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، مےٚ چھِ اُمید کہِ تُہۍ ٲسِو وارٕ کارٕ۔ بہٕ چھُس سٔتمہِ جمٲژ ہٕنٛز کِتاب ہٮ۪تھ، کٲشِر کِتاب ہٮ۪تھ تۄہہِ برٛونٛہہ کنہِ حٲضِر۔ آز پَرو أسۍ اکھ اہم لیسن ییٚمِچ، یَتھ چھُ ناو کامبل۔ کامبل چھِ اکھ بٮ۪مٲرۍ۔ اَمہِ برٛونٛہہ کہِ أسۍ کَرو یہِ لیسن شروٗع، کہِ میٲنۍ یہِ چینل کٔرۍزیو سبسکرایب تہٕ بیل آیکن دبٲوزیو، تاکہِ تازٕ بہ تازٕ ویٖڈیو ہیٚکِو تُہۍ وٕچھِتھ۔ گۄڈٕ پَرو أسۍ یَتھ تِم الفاظ یِم لیسنہِ برٛونٛہہ چھِ آسان دِتھ۔ لاگہِ لَدٕ، علامٕژ، لیبارٹری، مٲل، موٚنٛڈمُت، شوٗژر، اخلاق، مُلُت۔ لاگہِ لَد گوٚو یۄس لاگ آسہِ لٔجمٕژ کُنہِ بٮ۪مارِ ہٕنٛز۔ یِتھَے کٔنۍ چھِ علامت گٔے نِشٲنی، لیبارٹری گوٚو تجرُبہٕ گاہ، مٲل گوٚو مٲل آسُن، یعنی کُنہِ ساتہٕ چھُنہٕ اِنسانَس کھٮ۪نَس چٮ۪نَس مٲل آسان، سُے مطلب۔ موٚنٛڈمُت گوٚو یَتھ یُس مَنٛڈنہٕ آسہِ آمُت، شوٗژر گوٚو صاف، اخلاق گوٚو جان اخلاق، مۄلُت گوٚو مَلدار۔ یہِ چھُ اکھ ڈایلاگ، اکھ کتھ باتھ یُس ماسٹر جی یَس تہٕ لڑکن درمیان، یعنی ماسٹر جی چھُ کلاسَس منٛز آسان تہٕ تَتہِ چھِ گژھان کتھ باتھ۔ سُہ کتھ باتھ کیٛاہ چھِ گژھان؟ سُہ چھِ یِتھ پٲٹھۍ۔ ماسٹر جی چھُ وَنان جاوید احمدَس کُن، یہِ چھُ سٹوٗڈنٛٹ آسان، "ژےٚ ما سا چھی خبر زِ آفاق احمد کیٛازِ چھُنہٕ آز تہِ سکوٗل آمُت؟" جاوید احمد، "سر، سٲنِس گامَس منٛز چھِ واریاہ شُرۍ بٮ۪مار، آفاقَس تہِ ووت 5 دۄہ تپھ تہٕ یٔڈ دود للواوان۔" یعنی ماسٹر جی چھُ جاویدَس وَنان کہِ آفاق کیٛازِ چھُنہٕ آز تہِ سکوٗل آمُت؟ آز تہِ مطلب گوٚو، یہِ چھُ کالہٕ تہِ اوسمُت تیٚلہِ سکوٗل، چھُنہٕ یہِ کالہٕ تہِ آمُت کینٛہہ، یہِ چھُ کالہٕ تہِ ایبسٮ۪نٛٹ اوسمُت تہٕ اَمہِ دۄہ تہِ چھُنہٕ آمُت کینٛہہ۔ تہٕ أمِس چھُ جاوید وَنان کہِ تُہٕنٛدِس گامَس منٛز چھِ واریاہ شُرۍ بٮ۪مار تہٕ تَس تہِ چھِ 5 دۄہ وٲتمٕتۍ تپھ تہٕ یٔڈ دود۔ ماسٹر جی، سارنٕے شُرٮ۪ن چھا یِہوٚے دود؟ تہٕ ماسٹر جی چھُ أمِس نِش معلوٗم کران کہِ یِم شُرۍ غٲر حٲضِر چھِ، تِمَن تہِ چھا یِہوٚے دود؟ جاوید احمد چھُس وَنان، تِمَن چھُ أچھَن لیٚدریر پھیوٗرمُت۔ آفاق احمد اوس وَنان زِ تَس چھُ پیشابَس تہِ لیوٚدُر رنٛگ، مٲل چھُس نہٕ کینٛہہ، مگر درٛۄکہٕ چھَس یِوان۔ یعنی تٔمِس چھِ یِم یِم علامٕژ، اَکھ چھُس نہٕ مٲل کینٛہہ، بیٚیہِ چھُس درٛۄکہٕ یِوان، بیٚیہِ چھُس پیشابَس تہِ لیوٚدُر رنٛگ۔ سجاد احمد، سر، سٲنِس محلَس منٛز تہِ چھِ واریاہَن شُرٮ۪ن یِہوٚے حال۔ تہٕ سجاد احمد چھُ بیٛاکھ سٹوٗڈنٛٹ، سُہ تہِ چھُ وَنان کہِ تِہِنٛدِس محلَس منٛز تہِ چھُ یِتھَے کٔنۍ بَچہٕ بٮ۪مار۔ ماسٹر، اَہَن سا، دۄہَے چھُسو نا وَنان زِ صحتُک گژھِ خیال تھاوُن، چھُنہ ووٚنمُت بُزرگو زوٗر جہان اور۔ ماسٹر جی چھُ وَنان کہِ بَچو، صحتُک گژھِ خیال تھاوُن، سُہ چھُ یِمَن دۄہَے دۄہَے نصیحت کَران۔ بیٚیہِ چھُ وَنان کہِ زُو اور جہان اور، مطلب ییٚلہِ پَنُن زُو چھُ ٹھیٖک، پَنُن صحت چھُ ٹھیٖک، تیٚلہِ چھُ سورُے جہان رُت تہٕ ٹھیٖک باسان۔ مکھن لال چھُ بیٛاکھ سٹوٗڈنٛٹ، سُہ چھُ وَنان، سر، میٛانہِ بیٚنہِ تہِ کوٚرُن اوترٕ دود، ڈاکٹر صٲبَن ووٚن زِ أمِس چھِ کامبل۔ تہٕ مکھن لال چھُ یہِ ہسا یہِ وۄش گپھ کران کہِ یہِ کُس دود چھُ۔ سُہ چھُ وَنان کہِ تٔمِس اوس بیٚنہِ دود تہٕ سُہ اوس ڈاکٹر صٲبَن تَس ووٚنمُت، ژےٚ چھے کامبل۔ جاوید احمد، سر، کامبل کیٛاہ گوٚو؟ وۄنۍ چھُ جاوید احمد سوال پرٛژھان کہِ کامبل بٮ۪مٲرۍ یُس چھِ، یہِ کیٛاہ چھِ آسان؟ ماسٹر جی چھُس وَنان، کامبل چھِ اَکھ بٮ۪مٲرۍ یۄسہٕ ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان چھِ۔ گوٚو، کامبل بٮ۪مٲرۍ یۄس چھِ، سُہ چھُ ناصاف آبہٕ سۭتۍ پھٔہلان۔ جاوید احمد چھُ وَنان، سر، اَصلی کَتھ تانَس چھُ یہِ دود کران؟ تہٕ جاوید احمد چھُ یَژھان معلوٗم کَرُن کہِ کامبل بٮ۪مٲرۍ یُس چھِ، اَمہِ سۭتۍ کُس تان چھُ اِنوالو گژھان تہٕ کَتھ چھُ دود کران؟ ماسٹر، ژَکہِ چھِ یہِ جِگرٕچ بٮ۪مٲرۍ، یَتھ نا أسۍ کرٛیٚہنہٕ ماز تہِ وَنان چھِ۔ کرٛیٚہنہٕ مازَس ییٚلہِ خرٲبی گژھان چھِ، سُہ چھُنہٕ پَنٕنۍ کٲم کٔرِتھ ہٮ۪کان۔ اَمہِ بٮ۪مارِ ہٕنٛز لاگ چھِ وایرس اورٕ یورٕ تاران۔ وایرس چھِ تِم لۄکٕٹۍ مگر طاقتور کیٚمۍ، یِم نہٕ أچھو سۭتۍ بوزنہٕ یِوان چھِ۔ گوٚو، یُس یہِ کامبل بٮ۪مٲرۍ چھِ، یہِ چھِ جِگرٕچ بٮ۪مٲرۍ۔ یہِ جِگر چھِ وَنان کرٛیٚہنہٕ مازَس۔ کرٛیٚہنہٕ مازَس منٛز چھِ کانٛہہ خرٲبی گژھان تہٕ کرٛیٚہنہٕ ماز چھِ ترٛاوان پَنٕنۍ کٲم کَرٕنۍ۔ تہٕ پَتہٕ چھِ یہِ بٮ۪مٲرۍ یُس چھِ، یہِ چھِ لاگدار، یہِ چھِ وایرس کہِ ذٔریعہٕ اورٕ یورٕ پھٔہلان۔ یِتھ کٔنۍ آز کووِڈ-19 چھُ یا کرونا وایرس یَتھ وَنان چھِ، سُہ چھُ وایرسٕے، کرونا چھُ تَتھ ناو یا کووِڈ، تہٕ سُہ تہِ چھُ لاگدار بٮ۪مٲرۍ، سُہ چھُ بیٚکِس تَران۔ تہٕ تَتھ منٛز چھِ آسان طاقتور لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ، یِم أچھو سۭتۍ بوزنہٕ یِوان چھِنہٕ کِہیٖنۍ، مایکراسکوپ سۭتۍ چھِ تِم یِوان وٕچھنہٕ، تہٕ تِمو سۭتۍ چھِ یہِ بٮ۪مٲرۍ، کامبل بٮ۪مٲرۍ گژھان۔ مکھن لال، سر، اِنسانَس کِتھ کٔنۍ تَرِ فِکرِ زِ شۄٹھَس چھِ کامبل؟ تہٕ وٕچھُن کہِ علامت کیٛاہ چھِ کامبل گژھنٕکۍ۔ ماسٹر جی چھُ وَنان، بوز سا گوٚبریا، اِنسان سٕنٛدِس جِگرَس چھِ واریاہ بٮ۪مارِ مُتٲثِر کران۔ کامبل بٮ۪مٲرۍ چھِ پانٛژھ درجہٕ۔ کامبلہِ بٮ۪مارِ چھِ أچھَن لیٚدریر پھیران۔ کامبلہِ بٮ۪مارِ چھِ أچھَن لیٚدریر پھیران، مٲل چھُس نہٕ روزان تہٕ درٛۄکہٕ چھَس یِوان۔ گوٚو، کامبل بٮ۪مٲرۍ یِم علامژٕ چھِ، اَکھ چھُ أچھَن لیٚدریر پھیران، تَتھ چھُنہٕ مٲل روزان، تَتھ چھُ درٛۄکہٕ یِوان، وۄمِٹِنٛگ گژھان، تَپھ چھُس کھَسان۔ یہِ بٮ۪مٲرۍ چھِ لۄکٹہِ پیشاب تہٕ خوٗن ٹٮ۪سٹ کرنہٕ سۭتۍ نَنان۔ گوٚو، یہِ بٮ۪مٲرۍ اگر وٕچھو، یہِ ہسا چھُ یُس یوٗریٖن چھُ یا لۄکُٹ پیشاب چھُ یا خوٗنُک ٹٮ۪سٹ چھُ، یِمَن دۄشوَین چھُ ٹٮ۪سٹ کَرُن، أتۍ چھِ نَنان یہِ۔ وۄنۍ پَرو أسۍ کامبلہِ بٮ۪مارِ مُتعلِق کہِ اَتھ کَم کَم قٕسٕم چھِ، اِنشاءاللہ پَرو سُہ صُبحَس۔ أزی خٲطرٕ گوٚو یُتُے۔ السلام علیکم۔